Bismillahirrahmanirrahim. Tuh shu wanan janabe marhum Molvi Iftikhar samne us mutlik kar ki ham bayan be kya kar bayan su shu tut mufassal tins tareekh tins hayat ke 5 minutan mein hekne su khulasa sab dit ki akh chiz wanab ke yem sad tem ki mansab sambol kunushata satwan zasmans لۄکُٹ بَچہٕ اوس سُہ 14.5 وُہر تَمہِ ساتہٕ سُہ کھولُکھ مٮ۪مبرَس پٮ۪ٹھ مۄخصر اوس زیڈبَل اِمام بارَس منٛز دوٚپُس کیٛاہ وَن سا تُہۍ کٔرِو پنٛنہِ جایہِ خیال اَکھ 14.5 وُہر بَچہٕ مٮ۪مبرَس کھالُن سُہ کھوٚت نہٕ مٮ۪مبرَس پٮ۪ٹھ گۄڈنِکِس پٲیِس پٮ۪ٹھ روٗد کھڑا دوٚپُن بہٕ چھُس نہٕ وٕنہِ اَتھ قٲبِلٕے بہٕ ہٮ۪کہٕ مٮ۪مبرَس پٮ۪ٹھ کھٔسِتھ یَتھ مٮ۪مبرَس پٮ۪ٹھ کھٔسِتھ یَتھ پٮ۪ٹھ میٛٲنۍ بُزرٕگ کھٔتۍمٕتۍ چھِ مگر بہٕ ہَسا چھُسو تۄہہِ دِوان کال بہٕ کَرٕ پوٗرٕ محنت اَمہِ مٮ۪مبرٕچ کَرٕ بہٕ خدمت تہٕ یُس زَن اَمہِ مٮ۪مبرَن شاینہِ شان آسہِ تَمِچ شاینہِ شان آسہِ بہٕ ہَسا کَرٕ تِمَن پَتہٕ کٔر تٔمۍ تیٖژ محنت مےٚ چھُ بوٗزمُت سُہ سوٗزُکھ بہٕ اوسُس لۄکُٹ پانہٕ تہٕ پَتہٕ سوٗز تَتہِ ٲس نہٕ فیسَلٹی جان تعلیٖم ہِنٛز فِقہ ییٚتنَس یا پَرناونہٕ سُہ سوٗزُکھ لَکھنو پَرنہِ یوٗت اوسُس لۄکُٹ تٔمِس دِتُکھ مۄہنیو اَکھ سۭتۍ مےٚ چھُ پَتہ کَرنومُت لَکھنو دَپان سُہ ہَسا گوٚو ییٚتہِ پٮ۪ٹھٕ تٔمِس ہَسا دِتُکھ کَمرٕ اَکھ تَتہِ یَتھ منٛز سُہ روزان اوس مۄہنیوٗ ہٮ۪تھ تَتھ کَمرٕ اوس سُہ اکُپوہری کَمرٕ تَتھ کَمرَس پٮ۪ٹھ اوس نہٕ بیٛاکھ پوٚہَر کینٛہہ اَتہِ ٲس سَکھ گرمی آسان أمِس ٲسۍ یِم لٔڑکہٕ وَنان باقٕے دۄہَس ٲسۍ کامہٕ کٔشیٖرِ پٮ۪ٹھٕ تہٕ ژےٚ گژھی گرم ییٚتہِ ژٕ اَتھ بَدلاوٕے کَمرٕ یَتھ کَمرَس منٛز دِمو جاے یَتھ پٮ۪ٹھ کَنۍ پوٚہَر آسہِ تہٕ پَتہٕ ژٕ چھُکھ سرد علاقہٕ ژےٚ آسی لَگان گرمی ییٚتہِ تٔمۍ ووٚنُکھ دوٚپُن مےٚ پیٚیہِ نہٕ فرق کینٛہہ یہِ گٔے زندگی ہِنٛز سختی معموٗلی مےٚ چھِ اَمہِ کھۄتہٕ بیٚیہِ سختی بٕتھِ تُلنہِ یوٚتام بہٕ یہِ ہٮ۪کہٕ یہِ تکلیٖف تُلِتھ بہٕ کَتہِ ہٮ۪کہِ زندگی ہِنٛدۍ واقعی تکلیٖف تُلِتھ خیر سۭتۍ سۭتۍ پوٚر تٔمۍ تَتہِ زَن مُروجہِ تعلیٖم چھِ سُہ تہِ کوٚر تٔمۍ کٔر گرٛیجویشَن تَتہِ بیٚیہِ یَتھ مَدرَس منٛز سُلطان مَدارَس اوس تَتہِ یۄس زَن اعلیٰ ڈِگری چھِ تٔمۍ آسان سۄ چھِ تَتھ وَنان سُلطان مَدارَس تَتھ وَنان صدر اللہ فاضِل سۄ ڈِگری کٔر تٔمۍ حٲصِل پَتہٕ اوٚن تِمو تشریٖف یور کینٛژَس کالَس ٲسۍ ییٚتہِ پَتہٕ گٔے تِم نجف اشرف نجف اشرف تہِ کٔر تِمو واریاہ دِن راتھ اوس سُہ محنت کَران تَتہِ تہٕ بَڑٮ۪ن بَڑٮ۪ن عٲلمَن نِش کوٚر تِمو پَنُن یہِ ہَسا یہِ تِمَن فیض حٲصِل علم حٲصِل تہٕ بہٕ تہِ اوسُس لۄکُٹ مےٚ تہِ کٔر اللہ تعالیٰ ہَن توفیٖق 1964 منٛز گوٚو زِیارت کَرنہِ تہٕ یِم ٲسۍ تَمہِ ساتہٕ نجفَس منٛز روزان تَمہِ ساتہٕ ٲسۍ بٔڑۍ عٲلِم تَتہِ موٗجوٗد تَتھ منٛز ٲسۍ مثلاً آیت اللہ عظما حکیٖم یُس زَن مرجا اوس آغاے خوٗی اوس آغاے شہروٗدۍ اوس اِمام خُمینی تہِ اوس تشریٖف اوٚنمُت تور تِمَن دۄہَن ہمیشہِ اوس وَنان یہِ اِمام خُمینی ہَسا چھُ بدلٕے یہِ چھُ عٲلمَن منٛز مُنفرِد اَکھ نفرا اَکھ کہِ یہِ ہَسا چھُ مُجٲہِد تہٕ أمۍ سٕنٛدۍ یِم خیالات چھِ اِنشاء اللہ ییٚمہِ ساتہٕ بہٕ واپَس واتہٕ کٔشیٖرِ بہٕ کَرٕ أمۍ سٕنٛدۍ خیالات تَتہِ لُکَن منٛز اِنٹرٛڈیوٗس خیر 1967 منٛز لیٚچھِ ییٚتہِ مومِنینو چِٹھِ مہاراجَن دوٚپُکھ یہِ سوٗزِن سُہ تۄہہِ واپَس اَسہِ چھِ أمۍ سُنٛد کٔمی تہِ محسوٗس سَپدان پَتہٕ اوٚن تِمو تشریٖف یور تہٕ کٔر تِمو پَنٕنۍ دیٖنی فعالیت شروٗع تہٕ پَتہٕ ییٚمہِ ساتہٕ ییٚتِنَس تِمو وارٕ وارٕ کٲم کٔر ییٚتہِ ٲسۍ کینٛہہ اِدارٕ ٲسۍ کینٛہہ کینٛہہ یِم ہَسا یِم اوقوفات ٲسۍ تِم ٲسۍ اَڈٕ لیکھ تِمَن کٲمِل کَرنہٕ خٲطرٕ وَقٲر کَرنہٕ خٲطرٕ باقٕے کَرنہٕ خٲطرٕ کوٚر تِمو مٮ۪مبرَس پٮ۪ٹھ اوس کھَسان ٹٮ۪نشَن چھُنہٕ چھُپِتھ کینٛہہ اِمام حُسین تہٕ اہلِ بیتَن اوس زَبردَست شیدٲیی تہٕ حد یعنی حد دَسان تہٕ مٮ۪مبرَس پٮ۪ٹھ ٲسۍ کھَسان لُکَن چھُ تٔمۍ سُنٛد مٮ۪مبَر یاد تِم چھِ وٕنہِ تہِ مِس کَران تِمَن تَتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ زیادٕ کینٛہہ ؤنِتھ مےٚ چھُنہٕ تَتھ متعلق وَنُن کینٛہہ مگر اَکھ چیٖز چھُ مےٚ وَنُن یُس زَن تٔمۍ 1957 منٛز تقریٖر کوٚر مٮ۪مبرَس پٮ۪ٹھ گۄڈنِکِس پٲیِس پٮ۪ٹھ تہٕ سُہ اوٚن تٔمۍ برابر بَجا ییٚمہِ ساتہٕ سُہ واپَس یور آو پَتہٕ ییٖتِس کالَس ییٚمِس اللہ تعالیٰ ہَن حیات تھوٚو باقٕے تَتھ منٛز اوس سُہ صرف مجلِسَن پٮ۪ٹھ اوس تٔمۍ سُنٛد سخت تٲقیٖد تٔمۍ اوس وَنان اَسہِ ہَسا چھِ مجلِس برپا کَرٕنۍ اگر حالات کۭتیاہ تہِ خراب گژھن مجلِس تھاوُن برپا اگر نہٕ أسۍ یہِ مجلِس کَرو لایِن زَن سٲنۍ نوٚو پود چھِ یِمَن ہَسا گژھِ یہِ مٔشِد آزادٲری گژھِ یِمَن مٔشِد یہِ چھِ اَسہِ تھاوٕنۍ بقایا تہٕ ییٚتِنَس اورتھٕے وٲتۍ تِمو پَتہٕ ییٚلہِ اِنقلاب اِسلٲمی اِنقلاب سَپُد ایرانَس منٛز تِمو اوٚن تشریٖف تور اِمام خُمینی سٕنٛدِس دَفتَرَس منٛز سُہ اَسہِ تِم ٲسۍ تِمَن زانان ٹھیٖک پٲٹھۍ تِکیٛازِ یُس یِمَن شٲگِرد روٗدمُت نجفَس منٛز أکِس دۄن رٮ۪تَن روٗدۍ تِمَن نِش
پَتہٕ آے تِم یور, پَتہٕ کوٚر تِم باضٲبطہٕ اِمام خانیُن اِنٹرٛڈَکشَن قومَس نِش, یَتھ منٛز تٔمۍ أکِس دۄن نَفرَن سۭتۍ لَڑایہِ تہِ کَرِ, سُہ تہِ چھُ مشہوٗر قٕصہٕ, تَتھ پٮ۪ٹھ چھُنہٕ مےٚ وَنُن کیٚنٛہہ. تہٕ یہِ چھُ سارنٕے نِش عیان, یہِ چھُ تٔمۍ نِش سورُے بیان. تٔمۍ سُنٛد خلا روزِ ہمیشہِ, سُہ تٔمۍ سٕنٛز جاے پوٗرٕ کَرٕنۍ چھَنہٕ یوٗتاہ آسان کیٚنٛہہ. تہٕ تٔمۍ چھُ اَکھ تیُتھ اَمہِ مٮ۪مبرُک معیار تھوٚد تھوٚومُت کہِ اَتھ معیارَس تام واتُن چھُنہٕ یوٗتاہ سَہل کیٚنٛہہ. أسۍ کیٛاہ کَرو, اَسہِ چھُ ویسے اللہ تعالیٰ دِیِن تِمَن یہِ ہَسا مغفرت کٔرِنۍ, تِمَن دِیِن یِمَے معصوٗمَن نِش دِہِنۍ خدمَتَس منٛز تَتہِ تہِ جَنتَس منٛز جاے. وَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.